اگر کرو مدد دیو اختیار سن روزان تھی پنہ دل رضٲیی دِوان تۄہہِ کیٛاہ سوٗنٛچِو دِتو مطلب تۄہہِ کیٛاہ سوٗنٛچِو دِتو تۄہہِ مےٚ یہِ کیٛازِکہِ آز چھِ وٕچھنہٕ یِوان کہِ آز چھِنہٕ لُکَن یُتھ دِل آسان کینٛہہ اَڑٮ۪ن چھِ آسان دِل اَصٕل یوٗت کٔنۍ گژھان یِہُس چھُ مےٚ اَز چھُنہٕ کیٛاہ گژھِ یوٗت اَصٕل مےٚ ٲسۍ أسۍ کَران سوشَل ایٚکٕسپیرِمٮ۪نٛٹ اَصٕل مےٚ چھُس نہٕ بہٕ یوٗت کِہیٖنۍ اَسہِ چھُ ہُہ کیٛاہ کیمرا چَلان تہٕ أسۍ ٲسۍ وٕچھان دِل کیُتھ چھُ تُہُنٛد اَہن حظ بِلکُل بیٚیہِ ماہِ رمضانَس خاص کر ماہِ رمضانَس